وٕچھِو، مسلہٕ کیٛاہ اوس پیچیدٕ۔ یِم یہوٗد ٲسۍ سٲزشہِ کران واریاہ زیادٕ، مُسلمانن خلاف ٲسۍ پروپیگنڈا چلاوان۔ یہِ چھِنہٕ أزچی یوت کتھ کینٛہہ، یِم چھِ آز تہِ تی کران، یِم ٲسۍ تمہِ دۄہ تہِ تی کران۔ یہِ چھُنہٕ وفادار قوم بنیومُت زٕہٕنۍ۔ مُسلمانن ہٕنٛدۍ ہیٚکن نہٕ یِم خٲر خواہ بٔنِتھ، نہ ہرگز نہٕ۔ یہِ چھُ قرآنِ حکیٖمُک حُکُم۔ یہِ چھُ قرآنِ حکیٖمٕے اَسہِ ہیٚچھناوان۔ گوٚو، ییٖتیٛاہ زیادٕ سٲزشہِ ٲسۍ یِم کران مُسلمانن کُنہِ نتہٕ کُنہِ پٲٹھۍ کڑٕنۍ مدیٖنۃ النبی صلی اللہ علیہ وسلم منٛز، یِمن خلاف پروپیگنڈا کرُن۔ مگر رۄبِ کائنات، وٕچھِو کِتھ پٲٹھۍ چھُ یہِ سورہ مبارکہ نٲزِل کران، کمہِ سۭتۍ چھُ شروٗع کران۔ وٕچھِو رۄب سٕنٛز عظمت۔ رۄب فرمان، "سبح للہ ما فی السماوات و ما فی الارض۔" رۄب گوٚژھ نہٕ گۄڈٕنیتھٕے یُن مضموٗنس پٮ۪ٹھ۔ کیٛاہ دٔلیٖل چھِ یِمن سۭتۍ؟ یِمن سۭتۍ کیٛاہ معاملہٕ کٔرِو؟ نہ، رۄب سُنٛد چھُ قانوٗن۔ رۄب چھُ ہر ہمیشہِ سرفہرست، بُلند و بالا، اعلیٰ مقام تہٕ مرتبہٕ تھاون وول۔ حالات کیٛاہ تہِ ٲسۍتن، ژٕ ہیٚککھ نہٕ توحیٖدس چھُٹی کٔرِتھ۔ نہ، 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 تیٚلہِ چھُکھ ژٕ کمزور مُسلمان، تیٚلہِ چھِ أسۍ کمزور مُسلمان۔ توحیٖدس سۭتۍ ہیٚککھ نہٕ ژٕ بدتر سے بدتر کھۄتہٕ حالاتن اندر تہِ کمپرومایز کٔرِتھ کینٛہہ۔ چھُس نہٕ بہٕ ونان کینٛہہ، یہِ چھُ اَسہِ ہیٚچھناوان رۄبِ کائنات۔ رۄب کیٛاہ وَنان؟ پیچیدٕ مسلہٕ کۭتیاہ ٲسۍ اَتھ منٛز، لیکن رۄب کران گۄڈٕنٮ۪تھ بیان، "سبح للہ ما فی السماوات و ما فی الارض۔" ہے، تسبیح چھِ یِوان بیان کرنہٕ۔ یہِ کینٛژھا آسمانن اندر چھُ، یہِ کینٛژھا زٔمیٖنس اندر چھُ۔ وَهُوَ الْعَزِيزُ الْحَكِيمُ، سُہ رۄبِ ذوالجلال، سُہ رۄبِ کائنات چھُ سٮ۪ٹھاہ زیادٕ طاقتہٕ وول، العزیز، اور سُہ رۄبِ کائنات چھُ الحکیم۔ معنی کیٛاہ گوٚو؟ رۄبن دوٚپ، "سبح للہ ما فی السماوات و ما فی الارض"، کہِ تسبیح چھِ یِوان بیان کرنہٕ یہِ کینٛژھا آسمان و زٔمیٖنس اندر چھُ۔ معنی گوٚو، سٲرٕے کائنات چھِ رۄبِ کائنات سٕنٛدۍ حمد و ثنا، تعریف، شُکر، تسبیحات بیان کران۔ کائنات کۭژاہ بٔڑ چھِ؟ تیٚلہِ چھُ وۄنۍ میٹافزکس پرُن، یِمو ایکسپلور آسہِ کٔرمٕژ یا یۄس ایکسپلور گژھان چھِ۔ تِمن چھِ پتہ کہِ تھوڑا، ساینس چھُ ونان 2-3%، ساینس چھُ 2-3% اَسہِ اِشارٕ کران۔ تِمن چھِ پتہ کہِ کائنات کۭژاہ بٔڑ چھِ، اتھ چھُنہٕ ٲتھٕے۔ کائناتس اندر کۭتیاہ مخلوقات چھِ، کلکولیٹرس ییٖتیاہ ڈِجٹ چھِ، تِم پٮ۪ن سٲری ؤسۍ۔ أسۍ ہٮ۪کو نہٕ گِنتی کٔرِتھ، تیٖتیاہ مخلوقات چھِ رۄبِ کائنات سٕنٛدۍ۔ کتھ منٛز؟ فی السماوات و ما فی الارض۔ آسمانن اندر، زٔمیٖنن اندر، یِمے چھِ تسبیحات رۄبِ کائنات سٕنٛدۍ بیان کران۔ اللہ اکبر۔ مُسلمانو، اکھ اہم کتھ، تسبیح کتھ أسۍ ونان؟ وٕچھو، دعوتُک چھُ ییٚتٮ۪ن اکھ پوینٹ اَسہِ فِکرِ تران، اہم پوینٹ، شرارتہٕ بغٲر، ٹھنڈٕ دِلی سان سونٛچو۔ دعوتٕکۍ چھِ پنٕنۍ اصوٗل، یہِ چھُ قرآن حدیث تل اَسہِ اصل پٲٹھۍ واضح گژھان۔ کیٛاہ چیٖز گژھِ دعوتس اندر آسُن سرفہرست؟ گۄڈٕنیُک نمبر کتھ چیٖزس گژھِ آسُن؟ یہِ چھُس نہٕ بہٕ ونان کینٛہہ، یہِ چھُ رۄب اَسہِ ہیٚچھناوان۔ رۄب دپان تسبیح چھِ بیان یِوان کرنہٕ۔ معنی کیٛاہ گوٚو؟ تسبیح کتھ چھِ أسۍ ونان؟ بہٕ دِمہٕ کٲشِر پٲٹھۍ مثال، بقولِ پنُن اُستاد۔ تۄہہِ چھو پَیی بہٕ کٔمۍ سُنٛد تذکرٕ چھُس کران اکثر، ڈاکٹر کفیل احمد بٹ حفظہ اللہ۔ تِم چھِ دَپان کہِ کُنہِ ساتہٕ چھِ اَسہِ گَرِ یِوان کورِ منٛگنہِ۔ أسۍ چھِ یِمَن دَپان، ہے، سٲنۍ کوٗر چھِ صُبحَنَس سُلے وۄتھان، یہِ چھے نٮ۪مازِ گُزار، یہِ چھے کٲم کران وقتَس پٮ۪ٹھ، یہِ چھے وارِ منٛز گژھان، یہِ چھے اَصٕل کوٗر۔ أسۍ کیٛاہ وَنان أمۍ سٕنٛدٮ۪ن؟ تعریٖف، یہِ گوٚو حمد، بیٚیہِ شُکُر اَتھ منٛز، یہِ گوٚو حمد۔ لیکن تسبیح چھِ الگ۔ أسۍ چھِ وَنان پَتہٕ کُنہِ ساتہٕ، یا أسۍ ہٮ۪کو ؤنِتھ یِتھ پٲٹھۍ تہِ، أسۍ دَپو، ہے، سٲنۍ کوٗر چھَنہٕ صُبحن ژیٖرۍ وۄتھان، سٲنۍ کوٗر چھَنہٕ بے نٮ۪مٲزۍ، سٲنۍ کوٗر چھَنہٕ کامہِ ژوٗر۔ یہِ چھُس نہٕ بہٕ بیٚیہِ تی وَنان، یہِ چھِنہٕ أسۍ بیٚیہِ تی وَنان۔ لیکن وۄنۍ چھِ أسۍ دِوان یہِ پَنٕنۍ کوٗر عٲبو نِش پاک قرار۔ اَتھ چھِ وَنان تسبیحات۔ وۄنۍ کیٛاہ ہیوٚچھ اَسہِ؟ رۄبِ کائنات سٕنٛدۍ حمد و ثنا یوت چھِنہٕ بیان کرٕنۍ، رۄب چھُ دیُن تمام کمزوریو نِش پاک قرار، تمام خرافاتو نِش پاک قرار۔ تمام ظُلمہٕ زیادتی نِش پاک قرار۔ اور گۄڈٕنیُک ظُلمہٕ زیادتی کیٛاہ؟ رۄب شُدِن شرکارِ نِش پاک قرار۔ یہِ ما ووٚن مےٚ؟ یہِ ہیٚچھنٲو أسۍ قرآن حکیٖم۔ گوٚو رۄب شُدِن شرکہٕ نِش پاک قرار، ظُلمہٕ زیادتی نِش پاک قرار۔ یہِ چھُ دعوتُک اصوٗل۔ گوٚو ییٚلہِ اِنسان رۄب سُنٛد توحیٖد بیان کرِ، تٔمِس پٮ۪ٹھ چھُ لٲزِم، ضروٗری کہِ سُہ گژھِ شرکس تہِ دیُن پٲزار، سُہ گژھِ شرکس تہِ کرُن تردیٖد۔ مگر واریاہ لوٗکھ چھِ سٲنی بٲے آسان، اَسہِ تہِ کٔرِن ہدایت رۄب، تِمن تہِ کٔرِن۔ واریاہ لوٗکھ آسان سڑکن پٮ۪ٹھ، ہے، توحیٖدے ونیان ٹھیٖکھٕے گٔیاو، رۄب سٕنٛز عظمتے ونیان ٹھیٖکھٕے گٔیاو، مگر ہۄتھ سۭتۍ کیٛاہ أمِس چھُ؟ مگر ہۄتھ کیٛازِ یہِ کران مُخالفت؟ ہتو، یہِ نہ چھنہٕ اَتھ چیٖزس مُخالفت آسان، یہِ چھِ مُخالفت آسان تتھ طریٖقس یُس زن بظٲہِر نام نہاد مُسلمان اپناوان چھِ، پتہٕ چھِ رۄبس بغٲر بیٚیہِ سٕنٛز عبادت کران، تٔتھۍ چھِ مُخالفت آسان۔ أسۍ چھِ دپان، امہِ نِش ہسا چھِ، امہِ شرکارِ نِش رۄبِ ذوالجلال پاک تہٕ منزہ۔ مگر ژےٚ چھے ڈیکس گیٖنۍ کھسان۔ مگر ییٚلہِ ژٕ حقیٖقتس منٛز پٔزۍ پٲٹھۍ آسکھ نیک نیت سان یہِ علمِ دیٖن ہیٚچھن وول، قرآن حدیث بوزن وول، ضروٗر تہٕ ضروٗر تارِ ژےٚ رۄبِ کائنات یہِ کتھ فکرِ۔ یۄس کتھ نہٕ فکرِ تٔرمٕژٕے چھِ وٕنیُک تام واریاہن کمن IAS تہٕ KAS آفیسرن، ڈاکٹرن، یِمن میڈل چھِ آسان، تِمن تہِ چھنہٕ یہِ کتھ بعضے فکرِ تران، مگر بیٛاکھ آسان یپٲرۍ ریڈس دکہٕ دِنہٕ وول، تٔمِس چھِ رۄبِ کائنات یہِ توحیٖدٕچ کتھ فکرِ تاران۔ یہِ چھُ رۄبِ کائنات سُنٛد فضل تہٕ کرم۔ مگر اِنسانس گژھِ آسٕنۍ نیت رٕژ۔ ہیٚچھنہٕ کہِ غرضہٕ گژھِ اِنسان یُن جمعہ بوزنہِ، خطبہٕ بوزنہِ۔ تعمیٖری مِزاج ہٮ۪تھ گژھِ اکھ اِنسان یُن اجتماعس، درسِ قرآنس، جمعہ پرنہِ۔ یہِ گژھِ نہٕ تنقیٖدی مِزاج ہٮ۪تھٕے یوت یُن اورٕ۔ نہ، نہ، نہ۔ ہاں، اگر کُنہِ جایہِ سوال ذہنس اندر کھڑا گژھِ، أمِس ہے چھُ حق، یہِ ہیٚکہِ مولوی صٲب یُس تہِ آسہِ، عالم یُس تہِ آسہِ، طالبِ علم یُس تہِ آسہِ، أمِس ہیٚکہِ سوال کٔرِتھ، مگر کر؟ خطبہٕ مۄکلہِ، تتھ چھُنہٕ پرواے۔ نہ، بہرحال، رۄبِ کائنات کیٛاہ آسہِ ہیٚچھناوان؟ کہِ سٲری چیٖز، تمام مخلوقات، آسمان و زٔمیٖنن اندر ییٖتیٛاہ چھِ، یِم چھِ تسبیحات بیان کران رۄبِ کائنات سٕنٛدۍ۔ اکھ گوٚو حمد و ثنا چھِ کٔرِتھٕے، مگر یِم چھِ رۄبس کمزوٗریو نِش، تمام کمزوٗریو نِش تہِ پاک دِوان قرار۔ یِہوٚے وتیٖرٕ اپنٲیزِ اے مُسلمانہٕ ژٕ تہِ۔ معنہ گوٚو، یہِ چھُ اَسہِ یِوان میسیج دِنہٕ، اے مُسلمانہٕ، ژٕ تہِ اپنٲیزِ یِہوٚے طریٖقہٕ، شرارتہٕ بغٲر۔ ژٕ ٲسۍ زِ بار بار اعلان کران کہِ رۄبِ کائناتس ورٲے چھُنہٕ کانٛہہ عبادتس لایق، مگر یِہٕنٛز عبادت چھِ یِوان کرنہٕ، تِمن مُتعلق تہِ ٲسۍ زِ ونان، ہو، تِمو نا دِژ وۄنۍ امہِ چیٖزٕچ دعوت کینٛہہ، تِم ٲسۍ رۄبِ کائنات سٕنٛدۍ توحیٖد گُزار، عبادت گُزار بندے صالحین۔ گوٚو رۄب سٕنٛدۍ تعریٖف، رۄب سٕنٛدۍ تسبیحات بیان کرٕنۍ، رۄب دیُن پاک قرار کمو نِش؟ شرکیاتو نِش، ظُلم زیادتی نِش، بدعاتو نِش، خرافاتو نِش۔